ژےٚ نوٚو چھُے آرکھ دانَے۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، کٔشیٖرِ منٛز کٕم کٕم حادثہٕ چھِ یِوان آز کل پیش دوستو، تۄہہِ آسیو بے شک یہِ پتہ دوستو۔ دوستو، یُتھُے اکھ دردناک حادثہٕ چھُ آمُت پیش دوستو، أزکِس وائرل ویڈیو کلپ منٛز دوستو، أسۍ وَنو سُہ حادثہٕ کیٛاہ چھُ دوستو، سُے وائرل ویڈیو کلپ کَرو تۄہہِ أتھۍ پلے دوستو۔ تَمہِ پٮ۪ٹھ وَنو دوستو تۄہہِ اکھ زٕ کَتھ دوستو، کہِ ییٚمِس یہِ حادثہٕ پیش چھُ آمُت دوستو، یہِ چھُ مہرِنۍ اکھ دوستو، أمِس چھُ کَمٕے ٹایم گوٚمُت سُہ خانٛدرَس، اَمہِ پَتہٕ دوستو أمۍ سٕنٛز ڈیتھ گٔمٕژ دوستو۔ تہٕ وٕچھ دوستو، آز کٕم کٕم جوان چھِ مَران، کٕم کٕم کیٛاہ کیٛاہ چھِ اَتھ گژھان کٔشیٖرِ منٛز دوستو۔ چلو، أسۍ کَرو تۄہہِ أتھی ویڈیو کلپ پلے دوستو۔ ویڈیو کلپ پلے کَرنہٕ برونٛٹھ چھُ تۄہہِ اَکھ گُزٲرِش کَران دوستو، تُہۍ چھِو وٕچھان سٲنۍ ویڈیو کنٹِنیو بیٚیہِ فُل دوستو، مگر ویڈیو کلپ ختم گژھان، تۄہہِ چھُو گژھان سبسکرایب مٔشتٕے دوستو۔ اس لیے دبٲیِو آز گۄڈٕنیتھٕے سبسکرایب بٹن، بیٚیہِ دبٲیِو بیل آیکن دوستو۔ چلو، أسۍ کَرو گۄڈٕ تۄہہِ أتھی ویڈیو کلپ پلے، اَمہِ پَتہٕ کَرو مٔزیٖد اَتھ منٛز کَتھ أسۍ۔ ژےٚ نوٚو چھُے آرکھ دانَے، چھُکھ کران کم کم خانہٕ وٲران۔ موتو ژےٚ نوٚو چھُے آرکھ دانَے، چھُکھ کران کم کم۔ دوستو، تۄہہِ وٕچھوٕ ویڈیو کلپ، تۄہہِ آسہِ تھوٚمُت سورُے کینٛہہ سَمجھ اَتھ ویڈیو کلپ منٛز دوستو۔ کیٛاہ ٲسمٕژ لۄکٕٹ معصوم یہِ مہرِنۍ چھِ دوستو۔ چلو، أمِس خٲطرٕ کٔرۍزیو دُعاے مغفرت دوستو۔ مےٚ تھٲیِو بَلکُن یُس تام یاد دوستو، تہٕ کٔرِو مےٚ اِجازت۔ السلام علیکم۔